الرحيم. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فقد قال رسول الله صلى الله عليه وسلم: لم يتكلم في المهد إلا ثلاثة، إلى آخر الحديث بطوله. رواه البخاري ومسلم في صحيحيهما. حضرت رسول اللہ صلی اللہ علیہ وسلم ٲسۍ بعض اوقات حضرات صحابہ رضی اللہ عنہم اجمعینن برونٛہہ کنہِ کانٛہہ عبرتُک واقعہ بیان فرماوان، نصیحتُک واقعہ بیان فرماوان، یتھ منٛز مختلف رنگو اور مختلف اعتبارو عبرتُک سامان اوس آسان۔ اور نبی علیہ الصلوۃ والسلامن ہٕنٛدِ بیان فرماونُک منشا تہِ اوس آسان یِہوٚے۔ قرآن پاکن تہِ چھُ واقعات بیان کرنُک مقصود یی ذکر کوٚرمُت۔ سورہ یوسفس منٛز چھُ ٲخرس منٛز طویل واقعہ حضرت یوسف علیہ الصلوۃ والسلامن ہُنٛد نقل کرنہٕ پتہٕ اللہ تعالیٰ فرماوان، "لقد كان في قصصهم عبرة لأولي الألباب"۔ ان پیغمبروں کے واقعات میں عقل مندوں کے لیے عبرت کا سامان ہے۔ عقل مندن چھُ واقعاتن منٛز عبرتُک سامان آسان اور یِم چھِ امہِ سۭتۍ اسباق زندگی حٲصِل کران۔ امہِ موٗجوٗب چھُ اللہ تبارک و تعالیٰ بار بار قرآن پاکس منٛز انبیاء علیہم الصلوۃ والسلامن ہٕنٛدۍ واقعات ذکر کران۔ واقعہ برائے واقعہ چھُنہٕ زٕہٕنۍ تہِ مطلوب آسان۔ اور اتھ منٛز چھُنہٕ آسان یہِ صرف کہانی یا دلیل مقصود کینٛہہ۔ امہِ موٗجوٗب چھُنہٕ اکثر انبیاء علیہم الصلوۃ والسلامن ہٕنٛدۍ واقعات تسلسل سان کینٛہہ۔ صرف حضرت یوسف علیہ الصلوۃ والسلامن ہُنٛد واقعہ چھُ قرآن پاکس منٛز شروع پٮ۪ٹھ ٲخرس تام پوٗرٕ تسلسل سان۔ تتھ چھِ کینٛہہ وجوہات، ییٚمہِ موٗجوٗب سُہ ذکر آو کرنہٕ۔ ورنہ چھُ اللہ تبارک و تعالیٰ حضرت موسیٰ علیہ السلامن ہٕنٛدِ زندگی ہُنٛد اکھ واقعہ انان أکِس جایہِ، بیٛاکھ واقعہ بیٚیِس جایہِ۔ یِتھ کٔنۍ چھِ مختلف واقعات، حضرت ابراہیم علیہ السلامن ہٕنٛدِ سیرتٕکۍ واریاہ واقعات چھِ، مگر ترتیب چھنہٕ کانٛہہ۔ أتی اکھ واقعہ کُنہِ جایہِ، کُنہِ جایہِ بیٛاکھ واقعہ۔ مقصود چھُ واقعاتو سۭتۍ اللہ تبارک و تعالیٰ درس یژھان دیُن پننٮ۪ن بندن۔ اور اتھ منٛز چھُ عبرتُک سامان آسان بندن خٲطرٕ، اس لیے چھُ اللہ تبارک و تعالیٰ یِم واقعہ ذکر کران۔ یِتھے کٔنۍ ٲسۍ حضرت رسول اللہ صلی اللہ علیہ وسلم امہِ قٕسمٕکۍ واقعات بعض اوقات پننِس اُمتس بوزناوان۔ چنانچہ فرمو حضرت رسول اللہ صلی اللہ علیہ وسلم ہو، بنی اسرائیلُک اکھ نفر اوس، اکھ عبادت گزار اوس، أمِس ٲسۍ ناو جُریج۔ یہِ اوس واریاہ زیادٕ عابد، زاہد انسان، تارک الدنیا۔ اللہ تعالیٰ ہن چھِ انسانن مختلف صلاحیت دِژمٕژ۔ اڑٮ۪ن چھُ علمس کُن زیادٕ گژھان رجحان، اڑٮ۪ن چھُ عبادتس کُن گژھان۔ أمِس بندے خداس اوس اللہ تبارک و تعالیٰ سٕنٛدِ عبادتُک واریاہ زیادٕ غلبہٕ۔ یہِ اوس ہمہ وقت آسان صرف عبادتس منٛز۔ أمۍ اوس پنُن اکھ صومعہ ونان اتھ حدیث پاکس منٛز، صومعہ معنی گوٚو عبادت خان۔ أمۍ اوس کوٚرمُت یِہوٚے تعمیٖر، یہِ اوس أتھۍ صومعس منٛز آسان عبادت کران۔ ناو اوسُس جُریج۔ جُریج چھُ عربی پٲٹھۍ ونان تلفظ، موجودہ یِم انگریزی منٛز چھِ أمۍ سٕے جارج ونان، پننہِ زبانہِ منٛز، چوٗنٛکہِ زبانہِ وٲلۍ چھِ پننہِ پننہِ آیہِ بولان لفظن۔ تہٕ یہِ اوس واریاہ زیادٕ عابد، زاہد، تارک الدنیا انسان۔ پننِس أتھۍ صومعہس منٛز، أتھۍ کُٹیاہس منٛز، أتھۍ عبادت خانس منٛز اوس یہِ آسان محو عبادت۔ یہِ چھُ اکہِ دۄہ نماز پران أتھۍ صومعہس منٛز۔ نمازِ منٛز چھُ یہِ مشغوٗل جُریج۔ فأتته أمه وهو يصلي۔ أمِس آیہِ موج أتھۍ حالس منٛز، یہِ چھُ نمازٕے پران۔ موج ؤژھ نیٚبرٕ کنہِ دروازس پٮ۪ٹھ عبادت خان کِس، ماجہِ چھُ پھیران آسان اولاد سُنٛد، توتہِ کران ملاقات۔ نماز تہِ گوٚو ٹھیٖک، سورُے گوٚو ٹھیٖک، مگر ماجہِ چھِ فِکر۔ ماجہِ نِش چھُ بوٚڑ مسلہٕ اولاد سٕنٛز زیارت، بچہِ گوٚژھ ٹھیٖک آسُن، أمِس گوٚژھ کھٮ۪ن چٮ۪نُک وقتس پٮ۪ٹھ آسُن، بچہِ سُنٛد ذہن کپٲرۍ کیٛاہ چھُ سونٛچان، سۄ چھِ آسان تَمہِ نِش بے خبر۔ تہٕ موج ؤژھ اَمے فِکر مندی سان، أمۍ دِژ نیٚبرٕ کنہِ آواز، یا جُریج، او جُریج۔ مقصوٗد چھُس نٮ۪بر نیرِ، بہٕ وٕچھان کینٛہہ آسہِ ہس وَنُن۔ یہِ حضرت جُریج چھُ مشغوٗل اور محو عبادتس منٛز، نٮ۪مازِ منٛز۔ یہِ گوٚو زبردست کنفیوٗز نٮ۪مازِ دوران، یہِ گوٚو پریشان۔ أمۍ دوٚپ، یا رب أمي وصلاتي، میانہِ خۄدایا، اَکہِ طرفہٕ چھَم یہِ موج اور اَکہِ طرفہٕ چھُس کَتھ منٛز، کیٛاہ کَرٕ؟ نٮ۪ماز ژَٹنَس تہِ چھُم نہٕ دِل وَنان کِہیٖنۍ، ماجہِ کیٛاہ وَنان، یہِ جواب نہ دِنَس تہِ چھُم نہٕ وَنان دِل۔ خۄدایا، یِمو منٛز کُس چھُ زیادٕ اَصٕل؟ مےٚ گوٚژھ دِلَس منٛز کینٛہہ یُن۔ یہِ چھُ یی سونٛچان تذبذُبَس منٛز، یا رب أمي وصلاتي، میرے رب، میری ماں اور میری نماز۔ یعنی بہٕ کیٛاہ کَرٕ وٕنکٮ۪ن؟ یہِ گوٚو تذبذُبُک شِکار۔ بہٕ ماجہِ ہٕنٛدِس آلوَس جواب دِمہ کِنہٕ بہٕ روزٕ نٮ۪مازِ سۭتی؟ یُس نٮ۪مازِ ہُنٛد شوقیٖن آسان، نٮ۪مازِ ہُنٛد عادی آسان، تٔمِس چھِ نٮ۪ماز ژَٹٕنۍ تہِ واریاہ مُشکِل گژھان۔ تٔمِس چھِ دردِ سری باسان نٮ۪ماز ژَٹٕنۍ، تٔمِس چھُ پہاڑ اکھ باسان۔ اور ماجہِ ہُنٛد چھُ ویسے ہی حُکُم شرعی، ماجہِ ہٕنٛدِ حُکمُک تھٲیِو خیال۔ أمِس ما کانٛہہ ضروٗرت دورانِ نٮ۪ماز تہِ، اگر مجبوٗری پیٚیہِ، نٮ۪ماز ہٮ۪کو ژٔٹِتھ اور ماجہِ ہٕنٛدِس اَتھ آلوَس چھُ لبیک کَرُن۔ یہِ چھُ سونٛچان، أمۍ نیوٗ نہٕ کٕہٕنۍ فٲصلہٕ۔ فأقبل على صلاته فانصرفت۔ یہِ روٗد نٮ۪مازِ پٮ۪ٹھٕے مشغوٗل، یوٗت کال موج درٛایہِ۔ فلما كان من الغد أتته وهو يصلي۔ ییٚلہِ دوٚیِم دۄہ گوٚو، یہِ موج آیہِ بیٚیہِ، یہِ چھُ اَمہِ ساتہٕ تہِ کیٛاہ پَران؟ حُسنِ اتفاق وَنہوس یا اتفاقی کَتھ یہِ کہِ یہِ چھُ اَمہِ ساتہٕ تہِ نٮ۪مازِ منٛز محو۔ فقالت یا جُریج، أمۍ دِژ بیٚیہِ آواز آز تہِ دوٚیمہِ دۄہ تہِ کیٛاہ؟ اے جُریج۔ فقال اے رب أمي وصلاتي۔ یہِ گوٚو آز تہِ بیٚیہِ صحیح تذبذُبَس منٛز، اَکہِ طرفہٕ نٮ۪ماز۔ بہٕ ماجہِ ہٕنٛدِس آلوَس جواب دِما کِنہٕ بہٕ روزٕ نٮ۪مازِ دورانٕے نٮ۪مازِ منٛزٕے مشغوٗل؟ یہِ گوٚو صحیح پانہٕ ؤنۍ پریشان اَتھ منٛز۔ چوٗنٛکہِ یہِ چھُ نٮ۪مازِ گُزار بنٛدٕ، عابد و زاہد بنٛدٕ، کُلس پٮ۪ٹھ گوٚو یِہوٚے فأقبل على صلاته۔ یہِ روٗد نٮ۪مازِ سۭتی کیٛاہ؟ محو۔ أمۍ دیُت نہٕ آز دوٚیمہِ دۄہ تہِ ماجہِ ہٕنٛدِ اَتھ آلوَس جواب۔ فلما كان من الغد أتته وهو يصلي۔ ترٛیٚیمہِ دۄہہِ تہِ آیہِ یہِ بیٚیہِ کۄس؟ اَمیُک معنی گوٚو ماجہِ چھُ پھیران، ماجہِ چھُ کیٛاہ تام مسلہٕ۔ یہِ آیہِ ترٛیٚیمہِ دۄہہِ تہِ جُریجَس سۭتۍ کَرٕہا مُلاقات۔ یہِ منظر چھِ أسۍ آیے دِن وٕچھان مدرسن منٛز، چوٗنٛکہِ مدرسن منٛز چھِ طلبہن ترٛاوان والدین۔ پتہٕ واریاہے دۄہہِ چھِ مُلاقات گژھان تہٕ موج کَمہِ شوقہٕ ذوقہٕ سان چھِ مدرسس منٛز یِوان۔ یہِ چھِ أسۍ مدرسس منٛز یہِ منظر دۄہے وٕچھان۔ عجیٖب عجیٖب شکلہٕ چھِ آسان مُلاقات۔ أڑۍ چھِ یہِ کہِ شُرۍ پانہٕ تہِ وَدان تہٕ یِنہٕ والٮ۪ن سارنٕے ہاوناوان۔ عجیٖب چھُ آسان سُہ پھیرنُک عالم۔ یِمن مدرسہٕ کٮ۪ن طلباہن ہٕنٛز چھِ آسان یہِ واریاہ بٔڑ قۄربٲنی، واریاہ زیادٕ قۄربٲنی۔ گرٕ ترٛاوُن اور پتہٕ گریلوٗ ماحول ترٛٲوِتھ أکِس دیٖنی ماحولس منٛز روزُن، پتہٕ واریاہس کالس، آز چھُ توتہِ وۄنۍ جلدی گژھان مُلاقات۔ اور فونس پٮ۪ٹھ چھُ رٲبطہٕ تہِ ہٮ۪کان گٔژھِتھ۔ سون دور اوس زیادٕ عجایباتن ہُنٛد۔ اَسہِ اوس پٮ۪وان شوالس منٛز، صُبحس شوالس منٛز عید الفطر پتہٕ لۄکچہِ عیٖد پتہٕ گژھُن، تہٕ بیٚیہِ اوس شعبانس منٛز مسیام برٛونٛہہ ہٮ۪کان دُبارٕ مُلاقات تہٕ زیارت گٔژھِتھ۔ اوٚتانۍ اوس نہٕ نہ رٲبطے تہٕ نہ کانٛہہ چیٖزٕے۔ سٲنِس دورس منٛز ٲس خط چلان۔ یُتھُے ڈاک خان وول اوس واتان مدرس کِس گیٹس پٮ۪ٹھ، سٲری لڑکہٕ ٲسۍ دوران۔ تتہِ ٲس آسان کٔژن تام لڑکن، مگر دوران ٲسۍ سٲری، زہرا آسہِ مے خط آمُت، زہرا آسہِ مے خط آمُت۔ بہرحال، یہِ چھُ آسان عجیٖب منظر واریاہ دۄہہِ مُلاقاتُک۔ تہٕ یہِ آیہِ ترٛیٚیِمہِ دۄہہِ تہِ، أمۍ ووٚن بیٚیہِ آز، یا جُریج۔ یہِ گوٚو بیٚیہِ تہِ آز أتھۍ تذبذُبس منٛز، بہٕ کیٛاہ کرٕ؟ یہِ روٗد بیٚیہِ نٮ۪مازِ دوران أتھۍ منٛزٕے مشغوٗل۔ ماجہِ کھٔژ وۄنۍ شرارت۔ أمۍ ژھُن وۄہو کٔڑِتھ۔ أمۍ کوٚڑ وۄہو۔ فقالت اللهم لا تمته حتى ينظر إلى وجوه المومسات۔ میانہِ خۄدایا، أمِس جُریجس دیٖزِ نہٕ موت تیُت کال، یوٚت کال نہٕ یِمن بدکار زنانن ہُنٛد بُتھ وُچھ۔ یہِ چھِ غلطی سخت مٲلِس ماجہِ ہٕنٛز۔ مٲلِس ماجہِ ہٕنٛدیو سخت تریٖن غلطیو منٛز چھِ یہِ غلطی، یُس آیے دِن چھِ سانٮ۪ن گرن منٛز گژھان۔ عربی پٲٹھۍ چھِ کہاوت، البلاء موکل بالمنطق، مصیبتیں بولنے کے حوالے ہوتی ہیں۔ مصیبت چھِ آسان کتھ حوالہٕ؟ تقدیٖر چھِ وابستہٕ آسان زیادٕ بولنس سۭتۍ۔ پروردگار کٔرِن بولن وٲلِس تہِ رحم تہٕ تۄہہِ تہِ رحم۔ بعض اوقات چھُ انسان پننہِ زیٚوِ پانسٕے ژھٕنان تاوان۔ اس لیے خبر کِتھۍ حالات تہِ گژھِ نہٕ وۄہونُک ذِکر گوٚژھ نہٕ آسُن کینٛہہ۔ عام طور سے چھُ یہِ عادت زنٮ۪ن آسان، پتہٕ چھُ وارٕ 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 مۄہنِوِس منٛز تہِ یہِ منتقل۔ یہِ چھُ پتہٕ مۄہنِوِس منٛز تہِ منتقل گژھان۔ سُہ تہِ چھُ معموٗلی کینٛہہ شرارت کٔر، اَتہِ چھُنہٕ أتھۍ یِوان کینٛہہ، سُہ کیٛاہ نِوان کٔرِتھ؟ کُنہِ ساتہٕ چھُ آسان ساتہِ حسن سُہ دُعہُک قبوٗلیتُک موقعہٕ، یہِ زیٚوِ منٛز درٛاو، پروردگار چھُ سُہ کیٛاہ کران؟ یِتھِس موقعس پٮ۪ٹھ قابوٗ تھٲیِتھ وۄہو بجاے رُت لفظ استعمال کرُن، یہِ چھُ کمال۔ اللہ تعالیٰ کٔرِنَے رحم، پروردگار کٔرِنَے رحم، پروردگار کٔرِنَے اصلاح، خداے سمجھٲینَے۔ أڑۍ چھِ خطرناک قٕسمٕکۍ تِم، اگر بہٕ تِم دۄہراو، تِم لفظ ییٚتٮ۪ن مےٚ چھُ گُتُلۍ زیٚوِ پٮ۪ٹھ، وۄنۍ گژھن نہٕ ممبرس پٮ۪ٹھ تِم دۄہراوٕنۍ تہِ غلطی۔ وۄہونس اقسام زنٮ۪ن ہِنٛدۍ، کم کم لفظ چھِ اَمہِ ساتہٕ استعمال گژھان۔ مےٚ چھُ وُنہِ ذہنس منٛز، بہٕ وَنہٕ یہِ حدیث پاک آز، یَتھ منٛز آو یہِ ذہنس منٛز۔ تہٕ مےٚ کیٛاہ چھُ وَنُن؟ گَرِکۍ چھِ کٲم کَران، مےٚ دوٚپ تٔمِس، "اَکھ مِنَٹ یوٗرۍ، مےٚ چھُ آز وَنُن یِتھ کٔنۍ۔" تٔمۍ ہیوٚت وَدُن، دوٚپُن، "راتھ کیٛاہ سا ووٚو بَچَن صحیح واریاہ زیادٕ، وۄنۍ گوٚژھ اللہ تعالیٰ رحمٕے کَرُن۔" دوٚپُس، "وۄنۍ کَر دُعا پروردگارَس، دَپ، خۄدایا، وۄنۍ کٔرۍ زِ اَمہِ نِش کیٛاہ؟ اَمہِ نِش کٔرۍ زِ حفاظت۔" یہِ چھُ آیے دِن گَرَن منٛز، سارنٕے گَرَن منٛز معموٗل۔ اور أزکٮ۪ن بَچَن چھُ زیادَے طوٗفان۔ پَتہٕ ییٚلہِ کانٛہہ سزا لَگان، بھُگتَن کُس پَتہٕ؟ تَتھ چھُنہٕ حَلٕے پَتہٕ آسان۔ اس لیے چھُ اِنسانَس بَڑٕ حِساب سان جذباتَن قابوٗ تھٲیِتھ کیٛاہ کَرُن؟ اَمہِ ساتہٕ نہٕ وۄہوُن کینٛہہ۔ کانٛہہ اَصٕل لفظ پَلٹو۔ آے گوٚو یہِ کیٛاہ تام، تَمہِ کیٛاہ تام گژھنہٕ کھۄتہٕ ییٚلہِ سُہ خۄداے کٔرِ رحم، ٲخٕر چھُ یۄس أمۍ اگر نۄقصانٕے تہِ کینٛہہ کوٚرُن، تَمہِ نۄقصان کھۄتہٕ چھُ بہرحال شخصی زیادٕ اَصٕل۔ خۄداے کٔرِن رحم، ٲسۍتن لَچھَن منٛز، کَرورَن منٛز تہِ نۄقصان۔ اگر یہِ اولادٕے درہم برہم گوٚو، پَتہٕ کیٛاہ کَرُن تِمَن کَرورَن تہٕ تِمَن کیٛاہ کَرُن پَتہٕ؟ چھُ یقیٖناً مُشکِل، کیٛازِ یِتھِس موقعس پٮ۪ٹھ پان قابوٗوَس منٛز تھاوُن چھُ واریاہ زیادٕ، مگر ایٖمان وول گوٚژھ اَمیُک عادی بننٕچ کوٗشِش کَرُن۔ بجایہِ وۄہو، ہاں، کینٛہہ دُعا کَرِ، کانٛہہ تیُتھ اَصٕل لفظا وَنہِ، ییٚمہِ سۭتۍ خٲرُک واتہِ۔ تہٕ أمِس جُریج نہِ ماجہِ گوٚو شرارت زبردست، أمۍ کوٚڑ وۄہو، دوٚپنَس، "اللهم لا تمته، خۄدایا، موت دیٖزٮ۪س نہٕ تیُت کال، حتى ينظر إلى وجوه المومسات، یہاں تک کہ یہ کسی بدکار عورت کا چہرہ نہ دیکھے۔" بدکار زنٮ۪ن ہُنٛد۔ جُریج کیٛاہ چھُ؟ عبادت گُزار۔ یہِ چھُ نیکوکار، یہِ چھُنہٕ أکِس سیکنڈس تہِ گۄناہ کران کِہیٖنۍ۔ اَمیُک معنی گوٚو، اور حدیث پاکس منٛز چھُ بُتھِ، أمۍ وُچھ بدکار زنہِ ہُنٛد بُتھ۔ اَڑٮ۪ن رِوایتَن منٛز چھُ، یہِ چھُ توتہِ شُکرُے، ماجہِ دوٚپُس یُتُے، یہِ گوٚژھ بُتھ وٕچھُن۔ اگر ماجہِ بددُعا کَرِ، یہِ گوٚژھ بدکٲری منٛز مُبتلا گژھُن، یہِ گژھِ ہا بدکٲری منٛز تہِ مُبتلا۔ واریاہ اِنسان چھِ ماجٮ۪ن ستاوان زیادٕ، انتہٲیی ستاوان۔ تِمن چھُ فطرتٕے ماجٮ۪ن ستاونَس۔ اور اَڑٮ۪ن بدبختن چھِ زیادٕ مُصیٖبت یہِ کہِ تِم چھِ زَنہِ خۄش کرنہٕ خٲطرٕ ماجہِ سۭتۍ زیادتی کران۔ یہِ چھِ انتہٲیی زیادتی۔ مٲلِس ماجہِ ہُنٛد بددُعا چھُنہٕ رد گژھان کینٛہہ۔ یوٗت نیکوکار نبی چھُ أہنٛدِ نیکی ہُنٛد ذِکر کران، أمِس بچوو نہٕ نیکی پتہٕ پننہِ کینٛہہ، تاوَن پیوس وٕچھُن۔ یہِ اوس شُکُر کہِ نیک اوس خۄداے سُنٛد بنٛدٕ، اللہ تعالیٰ ہن کوٚرُس پتہٕ حلِ مُشکِل، مگر ماجہِ ہُنٛد وہو سُہ لوٚگ۔ عجیٖب شکل بنے، تیُتھ نظام بنے، أمِس پیوٚو بدکار زنہِ ہُنٛد بُتھ وٕچھُن۔ بہرحال، مٲلِس ماجہِ چھِ تاکیٖد یہِ کہِ وۄہَن نہٕ کینٛہہ۔ اور اولادس چھِ تاکیٖد یہِ کہِ مٲلِس ماجہِ ہٕنٛدِس وۄہَس کھوژان، بددُعاہَس کھوژان۔ اللہ تعالیٰ کٔرِن رحم، بعض اوقات ہیٚکہِ یہِ 20 ؤرین ہٕنٛز محنت غرق کٔرِتھ۔ أکۍ بچن کٔر 20 ؤرین محنت، کینٛہہ بنیو، وۄنۍ لگہِ ہا کُنہِ۔ ماجہِ ژوٚلُس نیٖرِتھ، ژٕ مہٕ لگُن کُنے، کُنے لگہِ نہٕ، تاونس تہِ لگہِ نہٕ کینٛہہ۔ اس لیے انسان پننِس، ہاں، یِتھ کٔنۍ گرٛوٗس دان گۄنۍ کران تیار، ؤریِچ محنت زِراعت کٔرٕن تیار، وۄنۍ تُلٮ۪س فٲیدٕ۔ اگر پانے تُجن، دِژنس تُج، ژھٕنُن زٲلِتھ، أمۍ ژھُن ستیہ ناس کٔرِتھ، برابر چھِ سۄے شکل یہِ تہِ۔ اس لیے اولاد تہِ کرِ بار بار حٮ۪س، خداے کٔرِن رحم، مٲلِس ماجہِ ہٕنٛدِ۔ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ وٕچھ نفر اکھ، أمِس اَتھٕ یِتھ کٔنۍ سُہ بیکار، شل یتھ ونان اردو پٲٹھۍ، اتھ چھُنہٕ حٮ۪سٕے، یہِ چھُ یِتھے کٔنۍ آویزان۔ حضرت عمر رضی اللہ عنہ فرموو، یتھ کیٛاہ چھُے گوٚمُت اتھس؟ دوٚپنس، زمانے جاہلیتس منٛز اوسُس کفرٕ کِس حالتس منٛز، تہٕ مٲلۍ دوٚپ، یہِ اتھٕ ژےٚ پیوٚو نہٕ ؤسۍ، یہِ پیوٚو ؤسۍ، یہِ چھُنہٕ کُنے لگان۔ حضرت عمر رضی اللہ عنہ، اللہ اکبر، یہِ گوٚو جاہلیت کِس مٲلۍ سُنٛد حال، اسلامس منٛز، اسلام کِس مٲلۍ سُنٛد کیٛاہ حال آسہِ؟ یہِ وۄہو بوٗز ربن کٔمۍ سُنٛد؟ کفرٕ کہِ دورٕ کِس أکِس جٲہِل انسان سُنٛد۔ مُسلمان مٲلۍ سٕنٛدِ وۄہوُک کُس تاوَن پیٚیہِ؟ أسی چھِ اولاد تہِ، أسی چھِ کیٛاہ؟ اللہ تعالیٰ دِیِن اَسہِ یہِ سبق سمجھنُک توفیق۔ پروردگار کٔرِن اَسہِ پٮ۪ٹھ رحم۔ بعض اوقات چھِ أسۍ گرس منٛز گُتٕلۍ مُصیٖبت اَنان پننہِ زیٚوِ سۭتۍ۔ البلاء موکل بالمنطق، مصیبتیں بولنے کے سپرد ہوتی ہیں۔ پانے چھُ انسان پننِس پانس تاوان ژھٕنان کُنہِ ساتہٕ۔ بہرحال، واقعہ کیٛاہ بنیو؟ فتذاکر بنو اسرائیل جریجا وعبادتہ۔ یوٗت چھُ زبردست عابد و زاہد یہِ جریج، سٲرسٕے بنی اسرائیلس منٛز گوٚو چرچہٕ أہنٛدِ عبادتُک۔ جریج گوٚو مشہوٗر، او، یہِ چھُ زبردست عابد۔ اللہ تعالیٰ سُنٛد نظام چھُ، یُس مُخلص انسان آسان، سُہ چھُ چھُپاوان پنٕنۍ عبادت، مگر چھُپان چھَنہٕ سۄ، یہِ چھُ پانے نیران۔ یہِ چھُ پانے، خوشبوٗ چھُنہٕ کھٔٹِتھ روزان۔ دپان پرٛٲنۍ ٲسۍ ونان سُہ أشِک تہٕ مُشُک۔ ہاں، یہِ چھُنہٕ کیٛاہ گژھان؟ یہ دبتا نہیں، یہ ظاہر ہو کر رہتا ہے۔ یِتھے کٔنۍ گوٚو اَتہِ چرچہِ سٲرسٕے۔ انسان تہِ چھُ عجیٖب، یہِ چھُ ہمہ وقت عبادتس منٛز۔ عبادت خانہ بنوومُت، یہِ چھُ بس وضوٗ کرنہِ نیران، خۄدایس سۭتۍ محو۔ زبردست چھُ لٔگِتھ۔ مگر تۄہہِ چھو پَے، ہر قومس منٛز یِم بدکار انسان آسان، تِمن چھُنہٕ کٲنٛسہِ نیک سٕنٛز نیکی پسنٛد، تِمن چھِ پریشٲنی وۄتھان۔ تِم چھِ دپان، زِناکار سٲری گٔژھۍ بنٕنۍ کیٛاہ؟ تِم چھِ بنان، دپان یِتھی، سٲری گٔژھۍ بنٕنۍ۔ بجایہِ یہِ کہِ پان سُدھرایان، تِم چھِ نیکسٕے یژھان انُن کتھ پٮ۪ٹھ؟ یہِ چھُ آسان ہر دورس منٛز، ہر معاشرس منٛز۔ حضرت لوٗط علیہ الصلوۃ والسلامو یُتھُے قومس نصیحت کٔر، "یا چھُ گنٛدٕ عمل، تُہۍ کیٛاہ گوٚوُ، تۄہہِ کُس تاوَن پیوٚو؟" تِمو کیٛاہ ووٚن واپس؟ قرآن پاکس منٛز چھُ، "اخرجوا آل لوط من قریتکم"، آ لوٗط، تُہُنٛد گرٕ ژھٕنُن یتھ بستی منٛز کٔڑِتھ، "انہم اناس یتطہرون"، یِم چھِ بڑٕ پاک صاف بنان، ہے، بڑٕ صاف، یہِ زانہِ نہٕ زہرا یہِ کٲم کرٕنۍ کینٛہہ۔ یعنی یژھان چھِ لوٗط علیہ السلام گژھِ نعوذ باللہ من ذالک کیٛاہ؟ سٲنسٕے سطحس پٮ۪ٹھ یِنۍ۔ یِتھٮ۪ن اِنسانن چھِ آسان پتہٕ انتہٲیی کوٗشِش کہِ سٲنِسٕے گنٛدٕ طبیعتس پٮ۪ٹھ گژھِ یُن کُس؟ نیکوکار أمِس۔ اور أزکہِ دورٕ نِش بچٲیِن پروردگار، آز چھِ سحر تہِ کران امہِ خٲطرٕ۔ کانٛہہ اِنسان چھُ نیکی ہِنٛدِ وتہِ پٮ۪ٹھ یہِ ڈالنہٕ خٲطرٕ کیٛاہ چھُ کران؟ انتہا چھُ یتھ دورس منٛز۔ بہرحال، اتہِ گوٚو یِمو کینٛژھو، یِمو لوگ یہِ کرُن، یہِ کیٛاہ یہِ جُریج؟ اتہِ چھِ زٔنۍ اکھ، وکانت امرأة بغی یتمثل بحسنها۔ اکھ بدکار زٔنۍ چھِ، أہنٛدِ حسنٕچ چھِ یِوان مثال دِنہٕ۔ اے زبردست خوٗبصوٗرت بدکار زٔنۍ۔ أمِس تہِ ییٚلہِ باسیو نوٚم اِنسان چھِ یژھان جُریج پننہِ وتہِ نِش ڈالُن، فقالت، تٔمۍ دوٚپ، ان شئتم لأفتننہ، اگر تُہۍ یژھِو بہٕ ترٛاوَن یہِ فتنس منٛز۔ وٕچھِو کیٛاہ چھِ وَنان، اگر تُہۍ، اَمیُک معنی گوٚو یِم کیٛاہ ٲسۍ کران؟ یِم ٲسۍ دَپان، ہسا تۄہہِ ژےٚ پیوٚو ییٚتہِ تاوَن، ژٕ گژھکھے أمِس یِتھِس نیکَس اِنسانَس تہِ۔ اَسہِ ہے وۄنۍ معاشرَس منٛز اَکوے نفرا، ییٚمہِ سۭتۍ سون کیٛاہ وَنان رٮ۪واج چھُ وٕنیُک تام عبادتُک جٲری، أمِس سۭتۍ دیٖہَن اَمے ساتہٕ سزا۔ تِم تہِ دَپان کُنہِ پٲٹھے، کُنہِ پٲٹھے مسلہٕ گژھِ ہا۔ بدکار چھُ یَژھان کیٛاہ کَرُن؟ یاد تھٲیِو، یاد تھٲیِو، با کردار انسان چھُ بد کردارن خٲطرٕ تماچا آسان، تھپٲڑ آسان۔ ڈپارٹمنٹس منٛز چھُ اکھ انسان یُس نہٕ رشوت چھُ رٹان کِہیٖنۍ، یہِ چھُ ہُمن رشوت خورن مصیبت آسان۔ تِم چھِ راتھ دۄہ پریشان، ییٚمِس کیٛاہ کرو وۄنۍ۔ پتہٕ چھِ تِم کُنہِ پٲٹھۍ کران کوٗشش، یہِ تہِ گوٚژھ کیٛاہ یُن۔ عجیٖب حالت چھِ، یِم چھِ ودان، یِم بِچٲرۍ رشوت چھِنہٕ رٹان کِہیٖنۍ، تیٖتۍ پریشان چھِ تِم، انتہٲیی پریشان۔ مےٚ چھِ کینٛہہ حضرات دُعا کران، مُفتی صٲب، آز چھُ خطرٕ زیادٕ، وۄنۍ کٔرۍ زِ دُعا، وۄنۍ گوٚژھ پروردگار بچاوُن۔ یِژھ چھِ حالت یہِ کہِ ہُم چھِنہٕ أمِس چینہٕ سان دِوان بیٚہنہٕ۔ وۄنۍ ییٚلہِ یہِ رِشوت خور آسہِ پٮ۪ٹھٕ زیُٹھ، یہِ چھُ تاونس لاگان کٔمِس؟ أمِس امانت دارس لاگان تاونس۔ با کردار جوان آسہِ، صاف شفاف، بد کردارن چھُ یہِ مصیبت بنان۔ تِمن چھُنہٕ چینٕے یِوان، تِم چھِ دَپان، کُنہِ پٲٹھۍ گوٚژھ یہِ تہِ یُن کیٛاہ؟ یہِ تہِ گوٚژھ اَسے سۭتۍ۔ یِتھَے کٔنۍ چھُ ہر جایہِ صوٗرت حال یِہوٚے۔ تہٕ یُتھُے أمۍ وُچھ، أمۍ خاتوٗنۍ، أمۍ زَنہِ کہِ نۄم چھِ یَژھان، یہِ گوٚژھ ڈَلُن، دوٚپنَکھ، بہٕ ہاوو تۄہہِ، تُہۍ دِیِو مےٚ موقعہٕ، اگر تُہۍ یَژھان چھِو، لَأُفَتِّنَنَّهُ، میں اس کو فتنے میں ڈالوں۔ فَتَعَرَّضَتْ لَهُ۔ لفظی معنی چھِ، اس نے اپنے آپ کو جریج پر پیش کیا۔ بدکار زٔنۍ کٲنٛسہِ مایل کرنہٕ خٲطرٕ یہِ کینٛہہ حربہٕ ہیٚکہِ اختیار کٔرِتھ، تہِ کوٚر أمۍ۔ سون دور چھُ سورُے یِہوٚے، آز چھِ سارے زنہِ مردن صرف بدکٲری پٮ۪ٹھ مایل کرنہٕ خٲطرٕ۔ آز چھُ ہر گرٕ منٛز نیران، ساروٕے گرو منٛز پٲرٲیِتھ کورِ، کمہِ موٗجوٗب مایل گژھن لُکھ مےٚ کُن۔ ییٚمۍ چھُ وۄنۍ تہیا کوٚرمُت جُریج ڈالنہٕ خٲطرٕ، اس لیے آسہِ یہِ کمہِ آیہِ آسہِ یہِ گٔمٕژ، یہِ چھُنہٕ لفظن منٛز وننُک ضروٗرت کینٛہہ۔ ہر اکھ سمجھدار انسانس ترِ پانے فکرِ، أمۍ کوٚر پنُن پان تمہِ آیہِ پیش۔ مگر ہُہ اوس اللہ تعالیٰ سُنٛد عجیٖب نیک بندٕ، فلم یلتفت الیہا، اس نے توجہ بھی نہیں کی اس کی طرف، التفات ہی نہیں کیا۔ أمۍ کوٚر نہٕ أمِس کُن کیٛاہ؟ توجہ تہِ نہ، وُچھُن تہِ نہٕ أمِس کُن کِہیٖنۍ۔ سُہ پننِس کارس سۭتۍ محو۔ عبادت گُزارس آسان پننہِ جایہِ ٹینشن، مےٚ کیٛاہ سا گوٚو فلٲنۍ جایہِ گڑبڑ۔ سُہ آسان نہٕ یوکُن سٔنِتھ تہِ کِہیٖنۍ، نۄم آسان بدل پلان سونٛچان، سُہ چھُ آسان بدل دُنیاہس۔ فلم یلتفت الیہا، اس نے اس کی طرف کوئی توجہ نہیں کی۔ فاتت راعیا کان یاوی الی صومعتہ فامکنتہ من نفسہا فوقع علیہا۔ یہِ آیہِ پہلِس أکِس نِش گٔے۔ کان یاوی الی صومعتہ، یُس پہل أہنٛدِس اتھ عبادت خانس أنٛدۍ پٔکۍ اوس کیٛاہ کران؟ پنُن جبہٕ رچھان۔ یہِ بدکار زٔنۍ گٔے أمۍ سٕے نِش اور أمۍ سٕے سۭتۍ کیٛاہ ونان، دیُتُن قۄدرت أمِس غلط کرنس پٮ۪ٹھ، کوٚرُن أمِس سۭتۍ۔ أزِکۍ دورن پھٕٹرٲے وۄنۍ ریکارڈٕے، آز چھُنہٕ غلط کٔرِتھ تہِ پتہٕ ٹینشن آسان کِہیٖنۍ۔ پرٛون دور اوس، اتہِ اوس نہٕ یہِ غلط ہٮ۪کان چھُپِتھ۔ نتیٖجہٕ گوٚو یہِ کہِ فحملت، أمِس کیٛاہ گوٚو؟ أمِس ٹھہریو حمل۔ اتہِ روٗد بچہِ ڈم۔ فلما ولدت، یُتھُے یہِ بچہِ وۄنۍ 9 رٮ۪تۍ زاو، اوٚتانۍ آسہِ أمۍ چھُپاونٕچ کوٗشِش کٔرمٕژ، بچہِ زاو، اَتہِ چھُ خاندار ورٲے بچہِ۔ ہے، یہِ کیٛاہ، یہِ کیٛاہ؟ قالت هو من جریج، دوٚپنکھ، یہِ چھُ جُریج سُنٛد۔ یہِ کٔمۍ سُنٛد چھُ؟ جُریجس ہیوٗ شاندار انسان، یُتھ عبادت گزار انسان، یُس امہِ نِش پاک باز انسان چھُ، یُس نہٕ یہِ زانی کار، اسی کے سر تھوپ دیا۔ اتہِ کُس بوزِ، اتہِ کُس مانہِ، یہِ کُس وٕچھِ، یوٚت کال پوٚز پزِ تیوٚت کال۔ امہِ ساتہٕ پنُن پان قابوٗ تھاونُک چھُ اسہِ تاکیٖد ایمان والٮ۪ن۔ مسلمانو، پنُن پان تھٲیِو قابوٗوَس منٛز ہمیشہِ۔ کانٛہہ تہِ کتھ بوٗزِتھ چھُنہٕ فوراً اقدام کرُن، گۄڈٕ چھِ امِچ حقیٖقت وٕچھِنۍ، یہِ چھا تہِ کِنہٕ۔ مگر یہِ گوٚو مسلہٕ، یُتھُے أمۍ یہِ ووٚن، فأتوه فاستنزلوه وهو في صومعته وجعلوا يضربونه۔ یُتھُے أمۍ یُتُے ووٚن، پوٗرٕ چھِ یِمن پوٗرٕ قومس پَے، یہِ کیٛاہ زٔنۍ چھِ، ہُہ کیٛاہ چھُ۔ مگر وٕچھِو عقلٕکۍ اندر، یِم چھِ آسان أتھۍ موقعہٕ کِس طاقس منٛز۔ ییٚتہِ توتہِ وٕچھو یہِ بدکار زٔنۍ، أہنٛز کتھ آسیا پوٚز تہِ کِنہٕ نہ؟ نہ، ہوے نیکوکار سۭتی، یُتُے کال لگواو تٔمِس یوٗتاہ بوٚڑ الزام۔ وٕنیُک تام نہٕ کانٛہہ مسلہٕ چھُنہٕ، انسانن چھِ عقلہِ أتی تاوان پٮ۪وان، یِم چھِنہٕ اتھ تحقیٖقا کران۔ یِم ٲسۍ سیوٚدُے فاستنزلوه، نہ بوٗزوس کینٛہہ، وولُکھ کھکھرِ کُس؟ جُریج۔ وجعلوا يضربونه، لٔگِس لاینہِ۔ کیٛاہ لٔگِس؟ اتہِ کُس بوزِ؟ اتہِ چھُنہٕ بوزٲنی، یِم چھِ أمِس لاین۔ جُریجس چھُ بِچور بے خبر امہِ نِش۔ فقال ما شأنكم؟ دوٚپُس، تۄہہِ کُس تام، مےٚ کیٛاہ کوٚر، کیٛاہ گوٚو؟ قالوا زنيت بهذه البغي فولدت منك۔ اچھا، یہِ چھُکھا ونان زن چھے نہٕ کُنِچ پَے، ییٚمِس سۭتۍ کٔرٕتھ بدکٲری، یہِ زاوٕے شُر تہٕ یہِ چھے نہٕ کُنِچ پَیی، ژٕ ونان کیٛاہ کم خبرٕ چھُکھ؟ صورت حال بنے تِژھ، اتہِ چھُنہٕ بچاون وول وۄنۍ۔ ییٚلہِ یہِ شکل چھِ پٲدٕ گژھان اور انسان آسہِ 100% پاک منزہ، اللہ تبارک و تعالیٰ پھر اس کے لیے شکلیں پیدا کر دیتا ہے۔ پتہٕ چھِ قۄدرت گژھان نٔنۍ ظاہر۔ مگر اتھ خٲطرٕ گوٚژھ جُریجس ہیوٗے نفر آسُن۔ کٔمِس ہیوٗ آسُن؟ ورنہ بسا اوقات چھُ بعض انسانن پٔتِم گڑبڑ آسان، تہٕ پتہٕ ییٚلہِ تِم بعض اوقات معصومی ہٕنٛدِس حالتس منٛز پھسان، سارنٕے باسان یہِ چھُنہٕ مسلہٕ اوس نہٕ کینٛہہ، مگر وہ اس کے پچھلے گناہوں کی کیا ہوتی ہے؟ اللہ تعالیٰ کٔرِن سارنٕے رحم۔ تو بہٕ کرٕ اعلان، کینٛہہ چھُنہٕ۔ بہٕ کرٕ اعلان، ٹھیٖک چھُ۔ ٹھیٖک حظ، ییٚکیٛاہ اعلان کرٕ، بہٕ مۄکلاوٕ گۄڈٕ یہِ۔ تۄہہِ ووٚنوُس یہِ، ژےٚ چھُے ییٚمِس خاتوٗن سۭتۍ، ییٚمِس زَنہِ سۭتۍ کٔرمٕژ بدکٲری، یہِ زاوٕے بَچہِ، یہِ چھُکھا دَپان مےٚ کیٛاہ یہِ؟ یہِ کیٛاہ کَرِ وۄنۍ؟ اَتہِ چھَنہٕ کانٛہہ تدبیٖرٕے۔ اَہَن حظ، یہِ ما چھُ کانٛہہ بدل مسلہٕ، اَتھ کیٛاہ کَرو؟ اَتھ چھُنہٕ حلٕے کانٛہہ۔ تِم تِم مسائل چھِ، اللہ تعالیٰ کٔرِن رحم۔ یِتھِس موقعس پٮ۪ٹھ چھِ بڑٮ۪ن تہِ آسان ذمہٕ دٲری۔ اکھ زٕ دۄہ گٔے، مےٚ آو نفر اکھ گرٕ، عجیٖب حالت بِچٲرِس تٔمِس۔ خۄداے کٔرِن سارنٕے تَمہِ حالاتو نِش رحم۔ کیٛاہ تام گوٚو بٲژَن دۄن پانہٕ ؤنۍ توٗ توٗ، مےٚ خانٛدارِنۍ ؤژھ گٔے تھانَس پٮ۪ٹھ۔ توتہِ چھُ شُکُر ڈسٹرکٹ پُلوامیُک چھُنہٕ کینٛہہ، اَمہِ موٗجوٗب چھُنہٕ وَننَس حرج کینٛہہ۔ تو توٗ توٗ میں میں گوٚو بٲژَن دۄن پانہٕ ؤنۍ، خانٛدارِنۍ ؤژھ گٔے تھانَس پٮ۪ٹھ، تٔمِس کیٛاہ تام تھانَس سۭتۍ رٲبطہٕ، تٔمِس لوٚگ یوٗت زیادٕ پُلیٖس والیو، سُہ اوس 20 دۄہَن ٲسۍ تٔمِس مٲلِش کَران۔ خانٛدارِنۍ اور باقٕے چھِ سٲری تماشہٕ وٕچھان۔ اَمہِ قٕسمٕکۍ ظٲلِم اِنسان تہِ چھِ موٗجوٗد آسان۔ اور یہِ چھُ بٲژَن دۄن ہُنٛد معاملہٕ، ٲخٕر تہِ چھِ یِمَن پگاہ رَلنُے۔ یَتھ منٛز اگر دیانت دار، سمجھدار اِنسان آسہِ، سُہ دَپہِ، نہ، یَتھ وٕچھو پہلو تہِ، اگر کوتٲہی تہِ آسہِ أمِس، قصوٗر تہِ آسٮ۪س، تیٚلہِ تہِ چھُنہٕ یَتھ سُہ پہلوٗ کَرُن اختیار کینٛہہ، یُس یَتھ خاندانسٕے پگاہ تاوَن پیٚیہِ۔ بہرحال، تٔمِس سُہ تہِ آو طیشَس منٛز، تٔمۍ نی ترٛٮ۪نوَے طلاق دِتھ۔ وۄنۍ ییٚلہِ مسلہٕ ٹھنڈٕ گوٚو، وۄنۍ ہو مُفتی صٲب کینٛہہ وۄتھان نیرِ سا، ہتہٕ وۄنۍ کتہِ اَنو سۄ وَتھ تہٕ سۄ نیرٮ۪س۔ مےٚ چھُ وَنُن غرض یہِ کہِ یِمو وُچھ نہٕ کِہیٖنۍ، نہ آر نہ پار، مار دِتُس اور کیٛاہ ووٚنہوس؟ یہِ چھُ جُریجَس چھُنہٕ بظٲہِر بچنٕچ کانٛہہ باتھٕے۔ أمۍ ووٚن یِمن، دوٚپنکھ، "دعونی حتی اصلی۔" او، أکِس مِنٹَس ترٛٲیِو مےٚ مِنٹَس یَلہٕ، بہٕ پَرٕ ہا نٮ۪مازِ زٕ رکٲژ۔ اب بندہ ایسے موقع پر کر بھی کیا سکتا ہے؟ ایمان وٲلِس چھِ پَیی آسان، یِم فٲصلہٕ چھِ گژھان آسمان پٮ۪ٹھ۔ کَتہِ؟ اور بدلنے والی ذات بھی کون ہے؟ آسمانوں والی ذات ہی ان مصیبتوں سے چھٹکارا دلا سکتی ہے۔ ایمان وٲلِس چھُ پتہٕ لاسٹ سہارٕ کُس؟ پروردگار۔ امہِ ورٲے چھُنہٕ سہارٕ آسان کٕہٕنۍ۔ ایمان وٲلِس چھُ نماز کُنُے فوراً توجہ گژھان۔ سُہ چھُ دپان، بس اگر کانٛہہ بچایہِ وۄنۍ اوکُن، مےٚ دِیِو نماز پرنہٕ۔ یِمو ترٛوو یَلہٕ۔ خداے سُنٛد نظام، فصلى، أمۍ پٔر نمازِ زٕ رکعت۔ تُہۍ کٔرِو انداز، أہنٛدِ اَمہِ دُہُک عالم کیٛاہ آسہِ ہا وٕنکٮ۪س؟ یہ کیا کیفیت ہوگی وہ، امن یجیب المضطر اذا دعاہ، بے قرار کی دعا کون سنتا ہے جب وہ پکارتا ہے اپنے رب کو؟ وہ کون ہے؟ اللہ تعالیٰ۔ پروردگارٕے چھُ یِتھِس موقعس پٮ۪ٹھ پننٮ۪ن بندن پٮ۪ٹھ مہربان آسان۔ یُتھُے أمۍ یہِ نماز پٔر، تہٕ أمۍ دوٚپ، جیٚنہِ ہُنٛد بچہٕ یوٗرۍ۔ بچہٕ اوٚنُکھ أمِس برونٛہہ کنہِ، فطعن فی بطنہ۔ طعن معنی گوٚو کِل دیُن، اوٚنٛگجہِ سۭتۍ دِژٕن أمِس یٔڈ کِل۔ یہِ کر چھُ زامُت؟ اَسہِ چھُ کمٕے کال وٕنکیٚنس ییٚتٮ۪ن بچس أمِس کِل دِوان، یا غلام من ابوک؟ او شُرٮ۪و، ژےٚ کُس چھُ مول؟ قال فلان الراعی۔ أمۍ دِژ کرٛٮ۪کھ شُرۍ اَمے ساتہٕ، فلٲنۍ پۄہل۔ فلٲنۍ پۄہل چھُم مول۔ وۄنۍ بدلے حالت۔ فاقبلوا علی جریج یقبلونہ ویتمسحون بہ۔ یِم آے وۄنۍ دوان دوان تہٕ یِم چھِ بوسہٕ دِوان جُریجس۔ ژۄپٲرۍ دِوان أمِس پھش، پتہٕ دِوان کٔمِس؟ یُتُے کال بدلے حالت۔ یُتُے کال بدلے، کتہِ لاین تہٕ نہ بوزُن نہ کِہیٖنۍ، کتہِ وۄنۍ لُکھ کیٛاہ کران؟ لُکھ چھِ أمِس پھش دِوان، پتہٕ دِوان پانس پھش، بوسہٕ کران أمِس۔ یکسر بدلے حالات۔ ایسی مصیبت کے وقت بچانے والی ذات کس کی ہوتی ہے؟ اور ایمان وٲلِس چھِ فوراً اسبابو بجائے گژھان نظر کٔمِس کُن؟ نماز چھُ سُہ چیٖز کہِ ایمان وول چھُ اَمہِ ساتہٕ رُخ کران سیوٚدُے نمازِ کُن۔ ییٚمہِ سٕنٛدِ زندگی منٛز نہٕ نمازِ ہُنٛد یہِ ییٖژاہ دولت چھِ، سُہ چھُ ہِشی کتھا۔ اَمہِ ساتہٕ چھُ سٲری مُصیبت حل کران۔ حضرت خبیب رضی اللہ تعالیٰ عنہ یُتھُے کفار مکہ کٔڑۍ نٮ۪بر پھٲسۍ دِنہٕ خٲطرٕ، تِم ٲسِکھ قید کٔرمٕتۍ کفار مکہ، أنِکھ۔ یُتھُے تِمن پھٲسۍ ہیٚژٕکھ دِتھ، دوٚپنکھ، "مےٚ دِیِو نمازِ زٕ رکعت پرن۔" نمازِ زٕ رکعت پٔرۍ تِمو۔ عجیٖب منظر چھُ، سورُے مکہ چھُ تماشہٕ وٕچھان۔ بخاری شریفس منٛز چھِ روایت، یِمو پوٚر اَمہِ ساتہٕ عربی اشعار۔ فلست أبالي حين أقتل مسلما على أي جنب كان لله مصرعي، وذلك في ذات الإله وإن يشأ يبارك على أوصال شلو ممزع۔ مےٚ چھُنہٕ کانٛہہ پرواے ییٚلہِ بہٕ مُسلمان چھُس یِوان مارنہٕ اسلام کِس حالتس، ییٚمہِ لرِ پاینم تَمہِ لرِ، کانٛہہ ٹینشن چھُ۔ وذلك في ذات الإله، یہِ چھُ صرف رب سٕنٛدِ رضا خٲطرٕ۔ وَإِن يَشَأ، وہ میرا رب اگر چاہے، يُبَارِكْ عَلَى أَوْصَالِ شِلْوٍ مُمَزَّعٍ، یِم تان یِم مےٚ ژٹن اور بِکھراین، اللہ ان کو جوڑنے پر بھی کیا کہے؟ اَمہِ ساتہٕ گوٚو یِمن کوکُن؟ نمازِ کُن۔ ایمان وٲلِس چھِ اَمہِ ساتہٕ موقعہٕ آسان بس پروردگارس۔ نمازٕے چھِ اَمہِ ساتہٕ سارنٕے مُصیبتن ہُنٛد حل۔ کیٛاہ ییٚمہِ ساتہٕ أسۍ بے قرار گٔے، أسۍ چھا یِتھ کٔنۍ نمازِ کُن رُخ کران؟ أسۍ ییٚلہِ ساروٕے اسبابو نِش تھٔکِتھ یِمو، پتہٕ کوکُن یِمو؟ پتہٕ چھُ باسان نہ کیٛاہ تام دُعا تہِ اوس کرُن۔ ایمان والے کا کام ہے سب سے پہلے رخ کرے کس کی طرف؟ نماز چھِ عجیٖب اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ دین اور عنایت یتھ اُمتس۔ حضرت رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ سفرس منٛز تھکان ٲسۍ، أسۍ ییٚلہِ تھکو، أسۍ دپو، أسۍ کرو کینٛہہ۔ تِم ٲسۍ دپان، "ارحنا یا بلال، بلال راحت واتناو"، یعنی بانگ پڑھ تہٕ کیٛاہ پڑھاو؟ راحت مل جاتی، "ارحنا یا بلال، بلال راحت واتناو تمہِ نمازِ سۭتۍ۔" ایمان وٲلِس چھُ لگاو آسان، تعلق آسان نمازِ سۭتۍ۔ نمازِ ورٲے ہیٚکیٛاہ ایمان وول روٗزِتھ؟ سُہ چھُنہٕ سوالٕے پٲدٕ سپدان۔ پنٕنۍ زندگی گٔژھ آسٕنۍ وابستہٕ نمازن سۭتۍ۔ صرف پنج وقتہ نہٕ کینٛہہ، وقتاً فوقتاً نوافل، کینٛہہ تہِ مسلہٕ گوٚو درپیش، گۄڈٕ پٔر نمازِ زٕ رکعت۔ واستعینوا بالصبر والصلاة، مصیبتن منٛز مٔنٛگِو مدد کتھ؟ نمازِ تہٕ کیٛاہ ونان؟ صبرس۔ حضرت عبداللہ ابن عباس رضی اللہ عنہما چھِ سفرس منٛز پکان، حٲرٲنی ہٕنٛز انتہا۔ تِمن آو اکھ نفر، دوٚپنکھ، "حضرت، نیٚچوٗ حض گُزریووُ بۄنہٕ کنہِ، گرِ گُزریو حض نیٚچوٗ۔" یِم ؤتھۍ فوراً بۄن امہِ پٮ۪ٹھ سوارِ پٮ۪ٹھ، لٲجِکھ نمازِ زٕ رکعت۔ یہِ چھُ عجیٖبٕے باسان، خبر بوٗزُکھ نیٚچوٗ گُزریو، یِمو کیٛاہ لٲج؟ کٔمۍ تام دوٚپُکھ، حضرت، یہِ کیٛاہ؟ دوٚپنکھ، یہِ چھُ واریاہ زیادٕ میانہِ خٲطرٕ دُکھ۔ اور اللہ تعالیٰ چھُ فرمان، تُہۍ مٔنٛگِو مدد کتھ؟ نماز کے ذریعے مدد مانگو، واستعینوا بالصبر والصلاۃ۔ اس لیے پننٮ۪ن مصائبن، پننٮ۪ن گرِکٮ۪ن حالاتن، آز چھِ سٲری حالاتن منٛز گِرِتھ، سارنٕے چھِ مشکلات۔ یِتھِس موقعس پٮ۪ٹھ چھِ ضروٗرت کہِ خۄدایس سۭتۍ گژھِ رٲبطہٕ مضبوٗط سے مضبوٗط، اور سُہ چھُ نمازن ہٕنٛدِ شکلہِ منٛز۔ وقالوا نبني لك صومعتك من ذهب۔ دوٚپُس، جُریج، أسۍ بناوو وۄنۍ یہِ چون یہِ عبادت خان سۄنہٕ سُنٛد۔ کمیُک؟ یہِ کمیُک اوس؟ ہتا زیٚنہِ ہُنٛد، یِہوٚے کام سیرٮ۪ن ہُنٛد آسہِ ہا تَتھ دورس منٛز، أسۍ کمیُک بناوو؟ قال لا، دوٚپنکھ، نہ، اعیدوها من طین کما کانت۔ یہِ بنٲیِو تِتھَے کٔنۍ زیٚنہِ ہُنٛدُے یِتھ کٔنۍ یہِ۔ مےٚ چھُنہٕ ضروٗرت تُہنٛدِ سۄنُک کینٛہہ، اس کو اسی طرح گارے کا بناؤ جیسے یہ پہلے تھا۔ ففعلوا، انہوں نے ایسا ہی کیا۔ اور یہِ تہِ چھُ تران فکرِ کہِ اللہ تبارک و تعالیٰ ہس سۭتۍ تعلق مضبوٗط آسُن چھُنہٕ ضایع گژھان۔ یہ آڑے وقت میں کام آتا ہے۔ ییٚتہِ چھِ کٲنٛسہِ سۭتۍ رٲبطہٕ آسان، تعلق آسان، کینٛہہ ییٚلہِ بٔنِتھ یِوان، تٔمِس سۭتۍ سُہ تعلق چھُنہٕ وقتس پٮ۪ٹھ ضایع گژھان۔ بٔڑِس نفرس سۭتۍ آسہِ تعلق، وقتس پٮ۪ٹھ چھُ سُہ بکار، چھُنہٕ حظ یِوان؟ اب جس کا تعلق اللہ کے ساتھ مضبوط ہو، مصیبت کے وقت چھُ سُے پروردگار رٲچھ کران۔ اس لیے گوٚژھ آسُن مضبوٗطی تعلق کٔمِس سۭتۍ؟ اللہ تبارک و تعالیٰ ہس۔ جُریجس اوس خۄدایس سۭتۍ تعلق۔ اکھ روایت چھُ پٔرِتھ گوس بہٕ حٲران۔ ییٚلہِ کٲنٛسہِ کانٛہہ آسان عادی خۄداے سٕنٛدِ عبادتُک منٛگنُک، تٔمِس ییٚلہِ مُصیٖبت یِوان، صحیح پریشٲنی منٛز سُہ دُعا خٲطرٕ اَتھٕ تُلان۔ نبی علیہ السلام فرموو، طبرانی منٛز چھِ روایت، حضرت رسول اللہ صلی اللہ علیہ وسلم، ملک چھِ وَنان، پروردگار، یہِ آواز چھِ جانی پہچانی۔ خۄدایا، یہِ آواز چھِ کیٛاہ؟ یعنی یہِ چھُ منٛگوُن کُس تام، خۄدایا، أمۍ سُنٛد یہِ مسلہٕ کر۔ وۄنۍ یُس نہٕ زانٛہہ خۄدایَس سۭتۍ جُڑتھٕے اوس، منٛگنُک عادی اوس نہٕ، ییٚلہِ تٔمِس مُصیٖبت یِوان، سُہ چھُ ژھٹھ ژھٹھ کران، منٛگان، کیٛاہ تام کران۔ یِمَے ملک دَپان، خۄدایا، کُس تام نوٚوُے چھُ آز آمُت، یہِ چھِ نہٕ جانی پہچانی آواز کینٛہہ۔ اس طرح اس کے مسائل میں تم، ہاں، خوشحالی میں، تندرستی میں، صحت میں رب کو یاد رکھو، وہ مصیبت میں تم کو یاد رکھے۔ اللہ تعالیٰ سۭتۍ آسہِ تعلق مضبوٗط، سارنٕے مسلن ہُنٛد حل چھُ۔ سارنٕے بلایَن ہُنٛد دفاع چھُ یہِ کہِ خۄدایَس سۭتۍ تھٲیہِ اِنسان۔ اور یاد تھٲیِو، ایٖمان وٲلِس پَزِ نہٕ کُنہِ تہِ مرحلَس پٮ۪ٹھ مایوٗس گژھُن کینٛہہ۔ بس کینٛہہ تہِ ٲسِن، ہر صوٗرتَس منٛز پروردگارَس سۭتۍ رٲبطہٕ۔ اَسہِ ٲسۍ بُزرگ اَکھ آمٕتۍ یور، تِم گٔے آز سُلے واپَس۔ بہٕ گوٚوُس حٲران، یعنی حٲرانی ہٕنٛز انتہا گٔے مےٚ۔ تِم ٲسۍ وَنان واقعہ پَنُن وظیٖفہٕ اَکھ ووٚن تِمو، یہِ پٔرِو، اَمہِ سۭتۍ چھُ مُشکِل حل گژھان۔ پَتہٕ دوٚپُس مےٚ، حضرت، کتنے عرصے تک پڑھنا ہے؟ بیانَس دورانٕے پُلوامہِ۔ دوٚپُن، جب تک مسئلہ حل ہو تب تک پڑھو۔ دوٚپُن، أمۍ ووٚن بیانسٕے منٛز، دوٚپُن، مےٚ اوس نیٚچوِس دۄنوَے کِڈنی گٔے فیل تٔمِس۔ کیٛاہ دوٚپُن؟ عجیٖب واقعہ، بہٕ گوٚوُس حٲران۔ تہٕ ڈاکٹرو دوٚپ، اَتھ چھُنہٕ کِہیٖنۍ، یا چھُ اَتھ وۄنۍ ڈایلِسِس تہٕ یا چھُ کیٛاہ وَنان یہِ ہُہ، مطلب، نَتہٕ ہیٚکہِ نہٕ اَتھ گٔژھِتھ، یَتھ چھُ بدلاوُن۔ دوٚپُن، مےٚ پوٚر یہِ وظیٖفہٕ ترٛٮ۪ن ؤرِیَن۔ کٔژَن؟ ترٛٮ۪ن ؤرِیَن پوٚرُم یہِ وظیٖفہٕ۔ مےٚ ؤنِو، بندے خۄدا، ییٚلہِ أکِس اِنسانَس کٲشرِس آسہِ، مےٚ تہِ اگر پَے لَگہِ، ڈاکٹرو ووٚن، یہِ گژھِ نہٕ وۄنۍ ٹھیٖک، اولاً گژھٕے نہٕ بہٕ وظیٖفَس کُن۔ وۄنۍ کَتہِ گژھِ سۄ تیٖژ ہٮ۪مَتھ؟ کتنے عرصے تک؟ یہِ چھُ یقیٖن کہِ حل کُس کرِ مسلہٕ۔ دوٚپُن، اللہ کا نظام ہے کہ وہ اب ٹھیک ہے، اچھی طرح ہے، کوئی مسئلہ اب نہیں۔ مگر کۭتِس کالس؟ ڈاکٹرن ہٕنٛدِ فاینل رپورٹ پتہٕ کہ اب وہ نہیں ہو سکتا، کچھ نہیں ہو سکتا، امہِ پتہٕ تہِ چھُ بندے خدا کۭتِس کالس وظیفہٕ پران؟ ترٛٮ۪ن ؤرین۔ دوٚپُن، پابندی کے ساتھ میں پڑھتا رہا، اللہ تعالیٰ نے میرا مسئلہ حل کر دیا۔ دوٚپُن، یہ آپ کے سوال کا جواب ہے، جب تک مسئلہ حل نہ ہو تب تک۔ خۄدایَس سۭتۍ یوٗت مضبوٗط تعلق آسہِ، اَصٕل چھُ بوٚڑ مسلہٕ یہِ کہِ سٲری اختیارات کٔمِس اَتھِ؟ اسبابن ہٕنٛدۍ محتاج چھِ ڈاکٹر، فلٲنۍ، ہُہ، یہِ۔ اِنسان چھِ اسبابن، خۄدایَس چھِ اسبابن ہٕنٛز ضروٗرت۔ حضرت زکریا علیہ السلامس ٲس خاندارٮ۪ن، قرآن پاکس منٛز چھُ واریاہن جاین عاقرن گٔے بانج۔ کیٛاہ گٔے؟ ییٚلہِ زکریا علیہ السلام ووٚد صحیح تہٕ عجیٖب دُعا کوٚرُکھ، اللہ تعالیٰ فرمان، مےٚ دیُتُس اولاد، واصلحنا لہ زوجہ، ہم نے ان کی بیوی کو درست کر دیا۔ خاندارٮ۪ن کیٛاہ کٔر؟ ہو، یہِ کِتھ کٔنۍ گژھِ؟ یہِ نے چھُنہٕ ساینس کانٛہہ ماننہٕ، ییٚمِس چھُ 100% بانج، أمِس ہیٚکہِ نہٕ ہٲنٛٹھ، أمِس ہیٚکہِ نہٕ زیٚتھٕے۔ رب، یہ تو انسانوں کے لیے، اللہ کے لیے اسباب۔ مگر اتھ گوٚژھ مضبوٗط تعلق کٔمِس سۭتۍ؟ اللہ کے ساتھ۔ یہ یقین ہو کہ بس کرنے والی ذات کس کی ہے؟ اللہ تعالیٰ ہس ورٲے چھُنہٕ کٕہٕنۍ تہِ کرن وول۔ ییٚلہِ امہِ یقیٖن سان، امہِ پختگی سان کُنہِ مرحلس پٮ۪ٹھ گژھِ نہٕ بندٕ مایوس، اللہ تبارک و تعالیٰ کہاں کہاں سے مسائل کا حل پیدا کر دیتے ہیں۔ خداے کٔرِن مےٚ تہِ یہِ نصیٖب، پروردگار کٔرِن تۄہہِ تہِ نصیٖب۔ اللہ تبارک و تعالیٰ کٔرِن یِہوٚے یُتھُے مضبوٗط تعلق نٮ۪مازن سۭتۍ، خدایس سۭتۍ اَسہِ سارنٕے یہِ۔ وآخر دعوانا أن الحمد لله۔